السلام علیکم سٹوڈنٹس۔ آز چھُ اَسہِ کَرُن کوسچن نمبر 15 تہٕ بیٚیہِ باقٕے کوسچنز۔ چیپٹر چھُ ارتھمیٹک پروگریشنز، یہِ چھُ کلاس 10تھُک میتھُک چیپٹر۔ اَمہِ چہِ چھِ ترٛیٚیِم ایکسرسایز، یعنی ایکسرسایز 5.3۔ یہِ کوسچن چھُ وَنان، a contract on construction job specifies a penalty for delay of completion beyond a certain date as follows: rupees 200 for the first day, rupees 250 for the second day, rupees 300 for the third day, etc. The penalty for each succeeding day being rupees 50 more than for the preceding day. How much money the contractor has to pay as penalty if he has delayed the work by 30 days? یَتھ سوالَس منٛز کیٛاہ چھُ، اَکھ کنٹریکٹر چھُ، أمِس چھُ اَکھ جاب آمُت دِنہٕ کنسٹرکشنُک، ٹھیٖک۔ یہِ کنسٹرکشنُک جاب چھُ أمِس کَرُن کینٛہَس ٹایمَس منٛز کمپلیٖٹ، سپوز رٮ۪تَس منٛز یا دۄن رٮ۪تَن منٛز، ٹھیٖک۔ وۄنۍ اگر أمِس دۄیو رٮ۪تو کھۄتہٕ زیادٕ لوٚگ، تیٚلہِ کیٛاہ دٔلیٖل چھےٚ گژھان؟ تیٚلہِ چھِ أمِس پٮ۪وان پٮ۪نَلٹی دِنۍ۔ گۄڈٕنِکہِ دۄہ خٲطرٕ کۭژاہ پٮ۪نَلٹی چھَس دِنۍ؟ 200 رۄپیہِ۔ دوٚیمہِ دۄہ خٲطرٕ 250 رۄپیہِ، ترٛیٚیمہِ دۄہ خٲطرٕ 300 رۄپیہِ، ٹھیٖک۔ ہر کُنہِ دۄہ چھِ أمِس 50 50 ہُریمان پٮ۪وان دِنہِ، ٹھیٖک۔ یعنی کہِ اَکہِ دۄہ اگر 200 دی، دوٚیمہِ دۄہ دی 250، یعنی کہِ ٹوٹل گوٚو دۄن دۄہَن ہٕنٛدِ خٲطرٕ 450، ٹھیٖک۔ وۄنۍ چھُ سوال وَنان، تُہۍ ؤنِو سا 30 دۄہَن ہٕنٛدِ خٲطرٕ کۭژاہ پٮ۪نَلٹی پیٚیہِ أمِس ٹوٹل دِنۍ، ٹھیٖک۔ چلو کَرو یہِ سوال۔ یہِ چھُ کوسچن نمبر 15۔ یَتھ لیکھو ییٚتٮ۪تھ penalty for first day. کوٗتاہ چھُ سُہ؟ رُپیٖز 200، ٹھیٖک۔ یِہے بَنے سٲنۍ فٔسٹ ٹٔرم، ٹھیٖک۔ یِتھَے کٔنۍ کیٛاہ لیکھوس؟ یِتھَے کٔنۍ لیکھوس پٮ۪نَلٹی فار سیکنڈ ڈے، ٹھیٖک۔ یہِ گٔے پٮ۪نَلٹی فار سیکنڈ ڈے، ٹھیٖک۔ ییٚتہِ لیکھو سیکنڈ، ٹھیٖک۔ سیکنڈ ڈے خٲطرٕ کیٛاہ گژھِ؟ اَکھ گوٚو رُپیٖز 200، ٹھیٖک، بیٚیہِ گژھٮ۪س پٕلَس 50، ٹھیٖک۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ رُپیٖز 250۔ تہٕ یِہے بَنے سٲنۍ سیکنڈ ٹٔرم، ٹھیٖک۔ یِتھَے کٔنۍ پٮ۪نَلٹی فار تھٲڈ ڈے، ٹھیٖک۔ ییٚتہِ لیکھوس تھٲڈ ڈے۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو رُپیٖز 250 پٕلَس رُپیٖز 50۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو رُپیٖز 300۔ یِہے بَنے سٲنۍ تھٲڈ ٹٔرم۔ یِتھَے کٔنۍ لیکھوس پٮ۪نَلٹی فار فورتھ ڈے، ٹھیٖک، فورتھ ڈے۔ سُہ گوٚو رُپیٖز کیٛاہ؟ 300 پٕلَس رُپیٖز 50۔ سُہ گوٚو رُپیٖز 350۔ یِہے بَنے سٲنۍ فورتھ ٹٔرم۔ تہٕ سۭتۍ کیٛاہ لیکھوس؟ اینڈ سو آن۔ ٹھیٖک۔ اچھا، کیٛاہ یہِ چھا ییٚتٮ۪تھ AP؟ بِلکُل۔ کیٛازِ؟ اَسہِ کٔر اَکھ فِکسٕڈ ٹٔرم ایڈ، یعنی کہِ اَکھ فِکسٕڈ نمبر کوٚر ایڈ۔ ٹھیٖک۔ ییٚتہِ لیکھو أسۍ the above list of numbers forms an AP with common difference. یعنی کہِ d کر برابر a2 minus a1۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو 250 ماینس 200۔ تہٕ سُہ کر برابر گوٚو؟ سُہ گوٚو 50یَس برابر۔ تہٕ درٛاے أمِس ڈِفرَنس۔ ٹھیٖک۔ اچھا، نمبر آف ڈیز کٔژ چھِ؟ 30۔ ٹھیٖک۔ کیٛاہ لیکھوس ییٚتہِ؟ لیکھوس نمبر آف ڈیز۔ یعنی یہِ بَنہِ پانَے سون n، کٔژ؟ 30 دۄہ۔ ٹھیٖک۔ اچھا، کیٛازِ کہِ اَسہِ چھِ ٹوٹل پٮ۪نَلٹی کَڑٕنۍ، أسۍ کَرو سم واجِنۍ فارمولا، یعنی Sn واجِنۍ فارمولا، مگر بٔڑ فارمولا۔ لۄکٕٹ کَرو نہٕ ایپلاے کینٛہہ، کیٛازِ لاسٹ ٹٔرم چھَنہٕ دِتھ کِہیٖنۍ۔ چلو ترٛاووس فارمولا۔ ٹھیٖک۔ ییٚتہِ لیکھوس کیٛاہ؟ Total penalty for 30 days is given by۔ ٹھیٖک۔ اچھا، لگٲیِو تُہۍ ویلیوٗز۔ یہِ گوٚو S، n چہِ جایہِ یی 30، یہِ گوٚو 30 باے 2، ٹھیٖک، اِنٹوٗ 2a1، a1 کیٛاہ چھُ؟ سُہ چھُ 200، ٹھیٖک، پٕلَس n چھُ 30 ماینَس 1 تہٕ d چھُ 50، ٹھیٖک۔ برونٛٹھ پَکو، 30 باے 2 روزِ یِتھَے کٔنۍ، 2 اِنٹوٗ 200 گوٚو 400، ٹھیٖک، پٕلَس 31 ماینَس 1 گوٚو 29، ٹھیٖک، اِنٹوٗ کیٛاہ چھُس؟ 50۔ یہِ گوٚو 30 باے 2، یہِ گوٚو 400 پٕلَس 29 اِنٹوٗ 50 گوٚو 1450، ٹھیٖک۔ یہِ گوٚو 30 باے 2، یِمَن دۄن گژھِ ایڈ، یہِ بَنہِ 1850، ٹھیٖک۔ ییٚتہِ گژھِ کینسلیشن، 2 1s are 2، 15s are، ٹھیٖک۔ تہٕ وۄنۍ تہٕ تیٚلہِ کیٛاہ درٛاو؟ S30، ٹھیٖک۔ یہِ گوٚو 15 اِنٹوٗ 1850۔ تہٕ یہِ گوٚو کوٗتاہ؟ 27750۔ تیٚلہِ ؤنۍتو کۭژاہ گٔے أمِس ٹوٹل پٮ۪نَلٹی 30 دۄہَن ہٕنٛدِ خٲطرٕ؟ 27,750۔ کیٛاہ لیکھوس ییٚتہِ؟ لیکھوس یی، therefore total penalty for 30 days۔ سُہ گوٚو is equal to rupees 27,750۔ ٹھیٖک؟ تہٕ یِتھ کٔنۍ گوٚو یہِ سوال تہِ کَمپٕلیٖٹ۔ پَکو نیکسٹ کوسچنَس کُن۔ یہِ سوال چھُ وَنان، a sum of rupees 700 is to be used to give seven cash prizes to students of a school for their overall academic performance. If each prize is rupees 20 less than its preceding prize, find the value of each of the prizes. یہِ چھُ سون سوال۔ یَتھ سوالَس منٛز کیٛاہ چھُ آمُت وَننہٕ کہِ اَسہِ ہسا چھِ 700 رۄپیہِ کَرٕنۍ ڈِسٹرٛبیوٗٹ ایز سیوَن کیش پرٛایزٕز۔ ٹھیٖک؟ اچھا، وۄنۍ ٲسِو تُہۍ سونٛچان کہِ ہر کانٛہہ پرٛایز تھاوو 100 رۄپیہِ۔ ٹھیٖک؟ تہِ روزِ نہٕ صحیح کینٛہہ، کیٛازِکہِ تیٚلہِ روٗز نہٕ فرقٕے کانٛہہ فٔسٹ پُزِشَن تہٕ لاسٹ پُزِشَن منٛز۔ اس لیے آو ڈِسایڈ کرنہٕ، یُس زَن گۄڈٕنیُک پرٛایز آسہِ، دوٚیِم پرٛایز آسہِ تَمہِ کھۄتہٕ 20 رۄپیہِ کَم، ترٛیٚیِم آسہِ تَمہِ کھۄتہٕ 20 رۄپیہِ کَم۔ مطلب، اگرے اکھ پرٛایز 100 رۄپیہِ چھُ، دوٚیِم آسہِ اَمہِ کھۄتہٕ 20 رۄپیہِ کَم، یعنی کہِ 60، ترٛیٚیِم آسہِ اَمہِ کھۄتہٕ 20 رۄپیہِ کَم، یعنی کہِ 60، اینڈ سو آن۔ ٹھیٖک؟ وۄنۍ کیٛاہ چھُ سوال وَنان؟ وۄنۍ چھُ وَنان سوال، تُہۍ کٔرِو سا value of each of the prize۔ ٹھیٖک؟ چلو وٕچھو یہِ سوال کِتھ کٔنۍ کَرو۔ یہِ چھُ کوسچن نمبر 16۔ یَتھ لیکھو گۄڈٕنیتھٕے let first prize be کیٛاہ؟ Rupees x is equal to a1۔ گوٚو گۄڈٕنیُک پرٛایز کوٗتاہ روٚٹ اَسہِ؟ ایٚکسَس برابر۔ ٹھیٖک؟ یِہوٚے روٚٹ اَسہِ کَتھ برابر؟ گۄڈٕنِچ ٹٔرمہِ برابر، یعنی کہِ a1س برابر۔ ٹھیٖک؟ دیرفور سیکنڈ پرٛایز کیٛاہ آسہِ؟ سُہ گوٚو رُپیٖز ایٚکس ماینَس 20، یعنی اَمہِ برٛونٛٹھمہِ پرٛایزٕ کھۄتہٕ 20 رۄپیہِ کَم۔ ٹھیٖک؟ یہِ بَنے سٲنۍ سیکنڈ ٹٔرم۔ ٹھیٖک؟ تھٲڈ پرٛایز کیٛاہ آسہِ؟ سُہ آسہِ رُپیٖز ایٚکس ماینَس 20، بیٚیہِ گژھٮ۪س بیٚیہِ ماینَس 20، یعنی یہِ بَنہِ رُپیٖز کیٛاہ؟ ایٚکس ماینَس 40۔ تہٕ یِہے بَنے سٲنۍ تھٲڈ ٹٔرم۔ ٹھیٖک؟ یِتھَے کٔنۍ کیٛاہ آسہِ فورتھ پرٛایز؟ سُہ گوٚو rupees x minus 40 minus 20۔ یہِ گوٚو رُپیٖز ایٚکس ماینَس 60۔ سُہ گوٚو is equal to a4۔ ٹھیٖک؟ اینڈ سو آن۔ ٹھیٖک؟ اچھا، یُس زَن یہِ لِسٹ آف نمبرز بَنیو، کیٛاہ یہِ چھا AP؟ بِلکُل۔ کیٛازِ؟ کیٛازِکہِ اَسہِ کوٚرُکھ fixed number add, that is negative 20۔ ٹھیٖک؟ تیٚلہِ کیٛاہ لیکھو ییٚتہِ؟ تیٚلہِ لیکھو ییٚتہِ، ٹھیٖک کیٛاہ؟ The above list of numbers forms an AP۔ ٹھیٖک؟ اچھا، کامن ڈِفرنس کیٛاہ درٛاے ییٚتٮ۪تھ؟ کامن ڈِفرنس اگر أسۍ چیک کرو، سُہ گوٚو a2 minus a1۔ a2 کیٛاہ چھُ؟ سُہ چھُ ایٚکس ماینَس 20 تہٕ a1 چھُ ایٚکسَس برابر۔ ٹھیٖک؟ ییٚتہِ گژھِ یہِ ایٚکس تہٕ یہِ ایٚکس کینسل۔ ٹھیٖک؟ تہٕ ایز اے رِزلٹ کیٛاہ درٛاے کامن ڈِفرنس؟ سۄ درٛاے نگیٹِو 20س برابر۔ اچھا، ؤنۍ تو کۭتیٛاہ پرٛایز چھِ؟ تِم چھِ سیوَن۔ ٹھیٖک؟ کیٛاہ لیکھوس؟ ییٚتہِ لیکھوس نمبر آف پرٛایزٕز۔ یِہوٚے بَنہِ سون این۔ کوٗتاہ؟ سیونَس برابر۔ ٹھیٖک؟ یعنی کہِ سَتھ پرٛایزٕز چھِ۔ ٹھیٖک؟ یِتھَے کٔنۍ سم آف پرٛایزٕز کوٗتاہ چھُ؟ 700۔ ٹھیٖک؟ سم آف پرٛایزٕز، یعنی کہِ Sn ؤنِو یا S7 ؤنِو، کوٗتاہ؟ رُپیٖز 700۔ اچھا، ؤنۍ تو کۄس فارمولا کَرو ایپلاے؟ کیٛازِ ییٚتہِ چھُ سمُک ذِکر آمُت، یعنی کہِ سمچی فارمولا کَرو ایپلاے، مگر بٔڑ واجٮ۪ن، کیٛازِ کہِ لاسٹ ٹٔرم چھَنہٕ دِتھ کِہیٖنۍ۔ ٹھیٖک؟ ؤنۍ تو کیٛاہ لیکھوس ییٚتہِ؟ لیکھوس sum of first n terms of an AP is given by۔ ٹھیٖک؟ فارمولا چھِ اَسہِ پَے کیٛاہ چھُ۔ ٹھیٖک؟ چلو ترٛاوو ویلیوٗز۔ Sn مطلب S7۔ ٹھیٖک؟ n گوٚو بیٚیہِ 7 باے 2۔ ٹھیٖک؟ 2 a1 چھُ ایٚکس پلس n چھُ بیٚیہِ 7 ماینَس 1 تہٕ d کیٛاہ چھُ؟ نگیٹِو 20۔ اچھا، S7 چھُ 700۔ ٹھیٖک؟ یہِ گوٚو 7 باے 2۔ یہِ 2x روزِ یِتھَے کٔنۍ، پلس 7 ماینَس 1 گوٚو 6 into negative 20۔ That implies 700 is equal to 7 by 2۔ یہِ گوٚو 2x plus minus گوٚو ماینَس 120۔ ٹھیٖک؟ یہِ گوٚو 700 بیٚیہِ یِتھَے کٔنۍ، 7 باے 2 تہِ تھاوون یِتھَے کٔنۍ۔ ییٚتہِ نیرِ 2 کامن، یہِ گوٚو ایٚکس ماینَس 60۔ ٹھیٖک؟ کینسلیشن کرو، 2 تہٕ 2 گژھِ کینسل۔ یہِ گوٚو 700 is equal to 7 into x minus 60۔ یہِ 7 تَرِ یور، گژھِ ڈِوایڈَس منٛز۔ گوٚو یہِ بَنہِ 700 by 7 is equal to x minus 60۔ ٹھیٖک؟ بیٚیہِ کَرو کینسلیشن، 7 ones are 7, 100s are۔ ٹھیٖک؟ گوٚو یہِ بَنیو ایٚکس ماینَس 60 کوٗتاہ؟ 100س برابر۔ گوٚو اَمیُک مطلب ایٚکس بَنہِ ایٖکوَل ٹُو 100 پلس 60۔ ٹھیٖک؟ گوٚو ایز اے رِزلٹ ایٚکسُک ویلیوٗ کیٛاہ درٛاو؟ 160۔ ٹھیٖک؟ تہٕ یِہوٚے درٛاو سون گۄڈٕنیُک کیش پرٛایز۔ کَتھ برابر؟ 160یَس برابر۔ ٹھیٖک؟ اچھا، سوال چھُ وَنان سٲری پرٛایزٕز چھِ کَڑٕنۍ۔ ٹھیٖک؟ گوٚو فٔسٹ پرٛایز کوٚڑ اَسہِ، وۄنۍ چھِ اَسہِ رِمینِنٛگ پرٛایزٕز کَڑٕنۍ۔ ٹھیٖک؟ ییٚتہِ لیکھو فی الحال کیٛاہ؟ دیرفور first prize is equal to rupees x is equal to rupees کیٛاہ؟ 160۔ 60، ٹھیٖک۔ باقٕے پرٛایزٕز لیکھوکھ ییٚمہِ سایڈٕ، ٹھیٖک۔ تِم گٔے یِم۔ وٕچھ سا پانَے، سیکنڈ پرٛایز کیٛاہ بَنہِ؟ ییٚمہِ کھۄتہٕ 20 رۄپیہِ کَم، ٹھیٖک۔ سُہ بَنہِ پانَے 140، نیکسٹ تَمہِ کھۄتہٕ 20، یعنی 120، تَمہِ پَتہٕ 100، تَمہِ پَتہٕ 80، تَمہِ پَتہٕ 60 تہٕ تَمہِ پَتہٕ 40، ٹھیٖک۔ تِم درٛاے سٲنۍ سٲری کیش پرٛایزٕز، ٹھیٖک۔ تہٕ یِتھ کٔنۍ گوٚو یہِ سوال تہِ کَمپلیٖٹ۔ چلو پَکو نیکسٹ کوسچنَس کُن۔ کوسچن نمبر 17 چھُ وَنان، in a school, students thought of planting trees in and around the school to reduce air pollution. It was decided that the number of trees that each section of each class will plant will be the same as the class in which they are studying. For example, a section of class first will plant one tree, a section of class second will plant two trees, and so on till class 12. There are three sections of each class. How many trees will be planted by the students? ٹھیٖک، یہِ چھُ سون سوال۔ یہِ چھُ کوسچن نمبر 17۔ ٹھیٖک، یہِ سوال کیٛاہ چھُ وَنان کہِ أکِس سکوٗلَس منٛز آو ڈِسایڈ کرنہٕ کہِ کُلۍ یِن وَونہٕ۔ ٹھیٖک، تٔتھۍ سۭتۍ سۭتۍ آو یہِ تہِ ڈِسایڈ کرنہٕ کہِ یہِ کلاس نمبر آسہِ، تِتی ٹرٛیٖز کرِ اکھ کلاس پلانٹ۔ جیسے فار ایگزامپل کلاس فٔسٹ چھُ، یہِ کٔژ ٹرٛیٖز کرِ پلانٹ؟ اکھ۔ کلاس سیکنڈ، یہِ کٔژ کرِ؟ زٕ۔ کلاس تھٲڈ، یہِ کٔژ کرِ؟ ترٛےٚ، اینڈ سو آن۔ ٹھیٖک، ٹِل کلاس 12۔ ٹھیٖک، یہِ کۭتیٛاہ کرِ؟ اوبویسلی 12 پلانٹ۔ ٹھیٖک، اچھا، تَتھ سۭتۍ سۭتۍ چھُ آمُت یہِ تہِ وَننہٕ کہِ ہر کُنہِ کلاسَس چھِ ترٛےٚ ترٛےٚ سیکشنز، یعنی کہِ کلاس فٔسٹ کٔژ ٹرٛیٖز کرِ پلانٹ؟ 1 اِنٹو 3، کیٛازِ ترٛےٚ سیکشن چھِ، تِم گٔے 3۔ یِتھَے کٔنۍ 2 اِنٹو 3، سُہ گوٚو 6۔ یِتھَے کٔنۍ 3 اِنٹو 3، سُہ گوٚو 9۔ یِتھَے کٔنۍ 12 اِنٹو 3، سُہ گوٚو 36۔ ٹھیٖک، اچھا، وۄنۍ سوال وَنان، اگر یِم ٹوٹل 12 کلاسز چھِ، ٹھیٖک، تہٕ تیٚلہِ ؤنِو سا ٹوٹل کۭتیٛاہ ٹرٛیٖز یِن پلانٹ کرنہٕ۔ اچھا، اگر تُہۍ یہِ چیک کٔرِو، یہِ بَنہِ سٲنۍ گۄڈٕنِچ ٹٔرم، یہِ بَنہِ سیکنڈ ٹٔرم تہٕ یہِ بَنہِ تھٲڈ ٹٔرم۔ لاسٹ ٹٔرم چھَنہٕ کَڑنٕچ ضوٚرَتھ کینٛہہ۔ ٹھیٖک، اچھا، کیٛاہ لیکھو ییٚتہِ؟ ییٚتہِ لیکھو number of trees planted by class first۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 1 اِنٹو 3 is equal to 3۔ ٹھیٖک، یِہے بَنے سٲنۍ فٔسٹ ٹٔرم۔ ٹھیٖک، یِتھَے کٔنۍ کلاس سیکنڈ کۭتیٛاہ ٹرٛیٖز کَرِ پلانٹ؟ سُہ گوٚو number of trees planted by class second۔ ٹھیٖک، ییٚتہِ لیکھو سیکنڈ۔ سُہ گوٚو 2 اِنٹو 3 is equal to 6، سُہ گوٚو A2۔ ٹھیٖک، یِتھ کٔنۍ اَسہِ ییٚتٮ۪تھ کوٚر۔ ٹھیٖک، یِتھَے کٔنۍ number of trees planted by class third۔ ٹھیٖک، سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 3 اِنٹو 3 is equal to 9۔ سۄ گٔے تھٲڈ۔ تہٕ اَمی حِساب number of trees planted by class fourth۔ سُہ گوٚو 4 اِنٹو 3 is equal to 12۔ یہِ بَنے سٲنۍ فورتھ ٹٔرم۔ اینڈ سو آن۔ ٹھیٖک، اچھا، ییٚتہِ تہِ چھُ اکھ AP۔ کِتھ کٔنۍ؟ اَسہِ چھےٚ پَے کہِ ملٹِپلِکیشن کیٛاہ چھُ؟ یہِ چھُ آسان رِپیٖٹِڈ ایڈِشن۔ ٹھیٖک، گوٚو that means أسۍ ہٮ۪کو ؤنِتھ کہِ یہِ تہِ چھُ اکھ ارتھمیٹِک پروگریشن۔ ٹھیٖک، اچھا، بۄنہٕ کَنہِ کیٛاہ لیکھوس؟ بۄنہٕ کَنہِ لیکھوس سیٖدھا above list of numbers forms an AP۔ ٹھیٖک، اچھا، ؤنۍ تو یَتھ منٛز کیٛاہ چھُ کامن ڈِفرنس؟ سُہ گوٚو A2 minus A1۔ A2 کیٛاہ چھُ؟ سُہ چھُ 6 ماینس 3، یعنی کہِ 3یَس برابر۔ ٹھیٖک، تُہۍ ہیٚکِو ییٚتٮ۪تھ چیک تہِ کٔرِتھ کہِ ڈِفرنس کَتھ برابر چھُ، سُہ چھُ 3یَس برابر۔ ٹھیٖک، اچھا، ؤنۍ تو ٹوٹل کۭتیٛاہ کلاسز چھِ؟ ٹوٹل چھِ 12 کلاسز۔ ٹھیٖک، کیٛاہ لیکھوس ییٚتہِ؟ لیکھوس نمبر آف کلاسز۔ سُہ بَنہِ سون n is equal to 12۔ ٹھیٖک، اچھا، بیٚیہِ وَنہٕ بہٕ تہِ یَتھ منٛز کۄس فارمولا گژھِ اپلاے، سُہ گژھِ سَمٕچ فارمولا اپلاے۔ کیٛازِ؟ کیٛازِ کہِ اَسہِ چھُ کَڑُن total number of trees planted، total مطلب سَم۔ ٹھیٖک، چلو کَرو فارمولا اپلاے۔ ییٚتہِ لیکھوس پننی پٲٹھۍ کیٛاہ؟ Sum of first n terms of an AP is given by۔ چلو ترٛاوو ویلیوز۔ Sn کیٛاہ بَنہِ؟ سُہ بَنہِ S12۔ ٹھیٖک، یہِ گوٚو 12 باے 2۔ ٹھیٖک، یہِ گوٚو 2۔ A1 کیٛاہ چھُ؟ سُہ چھُ 3 پلس یہِ گوٚو بیٚیہِ 12 ماینس 1 تہٕ d چھُس 3یَس برابر۔ ٹھیٖک، اچھا، سُہ گوٚو 12 باے 2۔ ییٚتہِ گوٚو 2 3s are 6 plus 12 minus 1 گوٚو 11 اِنٹو 3۔ یہِ گوٚو 12 باے 2 اِنٹو 6 پلس 11 3s are گوٚو 33۔ سُہ گوٚو 12 باے 2 اِنٹو 6 پلس 33 گوٚو 39۔ ٹھیٖک، ییٚتہِ گژھِ کینسلیشن۔ 2 1s are 2 6s are۔ تہٕ ایز رِزلٹ کیٛاہ درٛاو S12؟ سُہ گوٚو 6 اِنٹو 39، کَتھ برابر؟ 234۔ ٹھیٖک، کۭتیٛاہ ٹرٛیٖز کَرِ تیٚلہِ پلانٹ؟ 234۔ ییٚتہِ لیکھوس بۄنہٕ کَنہِ یہِ کیٛاہ؟ Therefore total number of trees planted is equal to S12 is equal to 234۔ ٹھیٖک، اُمید چھِ کران تۄہہِ آسہِ پوٗرٕ ویٖڈیو آمُت سمجھ۔ لایک، شیئر تہٕ سبسکرایب کٔرۍزیو۔ تہٕ شُکریہ تُہُنٛد پوٗرٕ ویٖڈیو وٕچھنہٕ خٲطرٕ۔ خدا حافظ۔